تُہۍ چھِ مےٚ بِلامٕژ، بہٕ چھَس زِندٕ مۄنٛڈٕس کَران، مےٚ چھُنہٕ خاندار کِہیٖنۍ، اَسہِ چھِ ترٛےٚ بٲژ زٕ بَچہِ، چھَسَکھ بہٕ بیٚچھنَس پٮ۪ٹھ پالان مےٚ پَنُن پان، مےٚ چھُنہٕ خاندارٕے، بہٕ چھَس زِندٕ مۄنٛڈٕس کَران، مےٚ چھُنہٕ خاندارٕے، 1500 رۄپیہِ اَنہِ ہَم نَومبرَس بِل، نَومبرَس منٛز چھِ 500، تَمہِ برونٛٹھ چھِ اَنہِ ہَم 1100، تَمہِ برونٛٹھ 1100، بہٕ کَتہِ اَنہٕ، مےٚ چھَنہٕ آمدٔنی، بہٕ چھَس کِہیٖنۍ نہٕ، مےٚ چھِ خۄداے سٕنٛدِس ناوَس پٮ۪ٹھ دۄہکٔشی کَران، اگر راتَس نِنٛدٕر چھَم یِوان چانہِ بَلاے دیٖنَم، راتَس چھَس بہٕ شارَے آسان، تیٖژاہ چھُم ٹٮ۪نشَن گوٚمُت، وۄنۍ چھَس صُبحٲے وَنان شُرٮ۪ن مےٚ دِیِو زَہرُک اِنجَکشَن بہٕ کَرناو سُے، ییٚلہِ ٹٮ۪نشَن یَپٲرۍ چھُم درٛوجَر، یَپٲرۍ چھَم نہٕ آمدٔنی، بِلہٕ بَرا کِنہٕ شُرۍ پَرناوَکھ کِنہٕ کیٛاہ کَرٕ کِنہٕ نَفَس پال کِنہٕ کیٛاہ کَرٕ، تَنہٕ چھِ کھٮ۪وان شامَن آرامُک دَوا پھوٚل أسۍ، یعنی بِلہٕ آرام دَوا پھوٚل کھٮ۪وان، أسۍ چھِ گورمٮ۪نٛٹ صٲبَس اَتھ بِل کَران، سون مَسلہٕ کَر حَل، أسۍ چھِ غریٖب مۄنٛڈٕ، سون مَسلہٕ کَر حَل، أسۍ چھِ آرامُک دَوا کھٮ۪وان شامَن، بِلہِ ہُنٛد ٹٮ۪نشَن